یا یہِ کھۄرمہٕ چھُ اِنسان سٕنٛدِس اَتھ أنٛدرٕ یہِ گالان یہِ چربی۔ نمازِ شام خۄفتن پٔرِتھ گژھِ افطار کَرُن۔ أسۍ چھِ دَپان قضا، اَسہِ چھُنہٕ قضا گژھان۔ سُنی برادری چھِ دَپان اَسہِ چھُ قضا گژھان، مگر اَسہِ چھُنہٕ قضا گژھان۔ یہِ گژھِ ذہنہٕ منٛز کَڑُن۔ یوٗت اِنسان ژیٖرۍ ژیٖرۍ افطار کَرِ، تیوٗت چھُس پروردگارِ عالمیٖن زیادٕ زیادٕ اجر عطا کران۔ افطار گژھِ کَرُن میٹھۍ چیٖز سۭتۍ، کھنٛڈٕ چیٖز سۭتۍ۔ یہِ چھُ شیٖریٖن، کانٛہہ میوٗٹھ چیٖز گژھِ آسُن، تَمہِ سۭتۍ گژھِ۔ اگر نہٕ میوٗٹھ چیٖز بَنہِ، تیٚلہِ گژھِ وُشنہِ آبہٕ سۭتۍ کَرُن افطار۔ تُرنہِ آبہٕ سۭتۍ گژھِ نہٕ کَرُن، نَتہٕ گژھِ کھۄرمہٕ سۭتۍ کَرُن۔ ہتا رٮ۪وایت اوس پَران، پیغمبرن فرموو، یُس یہِ جِگر چھُ آسان، اَتھ جِگرَس چھُ صاف کران یہِ شیٖریٖنی میوٗٹھ چیٖز چھُ اَتھ صاف کران، چربی چھُ گالان اِنسانَس۔ یا یہِ کھۄرمہٕ چھُ اِنسان سٕنٛدِس اَتھ أنٛدرٕ یہِ گالان یہِ چربی۔ تَوَے چھُ پیغمبر فرموو، مُستحب چھُ میٹھِ چیٖز سۭتۍ گژھِ افطار کَرُن۔ دوٚیِم چھُ مُستحب اَمہِ ساتہٕ گژھن دُعا پَرٕنۍ، بیٚیہِ گژھِ بالخصوٗص سورہ انا انزلناہٕچ تلاوت کَرٕنۍ افطار کرنہٕ وِزِ۔ بسم اللہ گژھِ پَرُن، بیٚیہِ یُس دُعا چھُ وٲرِد گوٚمُت۔ بیٚیہِ چھُ مُستحب نمازِ شام خۄفتن پٔرِتھ گژھِ افطار کَرُن۔ أسۍ چھِ دَپان قضا، اَسہِ چھُنہٕ قضا گژھان۔ سُنی برادری چھِ دَپان اَسہِ چھُ قضا گژھان، مگر اَسہِ چھُنہٕ قضا گژھان۔ یہِ گژھِ ذہنہٕ منٛزٕ کَڑُن۔ یوٗت اِنسان ژیٖرۍ ژیٖرۍ افطار کَرِ، تیوٗت چھُس پروردگارِ عالمیٖن زیادٕ زیادٕ اجر عطا کران۔ فرماوان، اگر وۄنۍ اِنسانس میل اوس، دوٚپُن، "نا، گۄڈٕ کیٛاہ بہٕ کرٕ بہٕ افطار؟" دَپان، "کٔرِن گۄڈٕ افطارٕے، پتہٕ پٔرِن نٮ۪ماز۔" اگر أمِس افطار کرنہٕ روٚستُے نٮ۪ماز لٲجِن، مگر توجہ چھُس کتھ کُن؟ ہے، ترٛیش داما چٮ۪مہٕ ہاو۔ دَپان، "نہ، گۄڈٕ کٔرِو افطارٕے، پتہٕ پٔرِن نٮ۪ماز، کٕہٕنۍ مُشکِل چھُنہٕ۔" یا اگر یہِ بندے خۄدا چھُ نٮ۪ماز پرناوان، أمِس چھِ 8-10 نفر، أمِس چھُ دعوتس گژھُن، تِم 8-10 نفر چھِ أمۍ سٕے پرٛاران امامِ جماعتس، "ہے وَلا بایا، ہے ییٖتِس کالس نہ سُہ یی، أسۍ نہ حظ یِمو۔" فرماوان، یہِ پٔرِن پتے نٮ۪مازِ جماعت، گۄڈٕ گٔژھِن توٚتھٕے تِم بِچٲرۍ مےٚ پرٛارنٲیِن، گۄڈٕ کٔرِن افطارٕے، پتے پٔرِن نٮ۪مازِ جماعت، مُشکِل چھُنہٕ۔ تُہۍ کٔرِو اندازٕ، پرٛٮ۪تھ کُنہِ چیٖزُک چھُ اسلامن رعایت اَسہِ ہوومُت۔ اگر انسانس توجہ روزِ أتھۍ افطارس کُن، فرماوان، گۄڈٕ کٔرِن افطارٕے، نہ، اگر نہٕ توجہ روٗدُس، تیٚلہِ چھُ بہتر گۄڈٕ نٮ۪مازِ شام خۄفتن ادا کرُن، تمہِ پتہٕ افطار کرُن۔ بیٚیہِ چھُ یتھ رٮ۪تس منٛز 1000 رکعت نٮ۪ماز ادا کرُن۔ یُس بہٕ پرٛٮ۪تھ دۄہ شامنس چھُس ونان، کمہِ دۄہ کٔژ رکٲژ چھِ، انشاءاللہ تِم ٲسۍزیو بوزان۔ کٔژ رکٲژ چھِ؟ اولِ ماہِ مبارک رمضان پٮ۪ٹھے ووٚن، خصوٗصی نٮ۪ماز تہِ کم چھِ تہٕ مُشترکہٕ نٮ۪مازٕ کم چھِ۔ یتھ رٮ۪تس منٛز چھُ 1000 رکعت نٮ۪ماز۔ 20-20 رکٲژ چھِ 20مِس تانٮ۪تھ، 20-20 رکٲژ چھِ گۄرٕ پٮ۪ٹھ 20مِس تام، تِم چھِ واتان 400 رکٲژ، یِم زن مُشترکہٕ یتھ سٲرسٕے رٮ۪تس منٛز چھِ۔ نٮ۪مازِ شام پتہٕ چھِ ٲٹھ رکٲژ، نٮ۪مازِ خۄفتن پتہٕ چھِ 12 رکٲژ تِم ادا کرنہِ۔ وۄنۍ اگر انسان جماعت آسہِ پران، ہے، بہٕ نہ حظ ہٮ۪کہٕ نہٕ ٲٹھ، نہ، کٕہٕنۍ مُشکِل چھُنہٕ، پٔرِن جماعت، نٮ۪مازِ شام خۄفتن مۄکلٲیِن، پتہٕ کٔرِن افطار، پتہٕ پٔرِن یِم 20 رکٲژ نٮ۪مازِ شام خۄفتن، اتھ چھُنہٕ مُشکِل۔ ولی افضل چھُ اگر نٮ۪مازِ شام پتے، وۄنۍ چھُ جماعت، جماعت چھِ افضل مُستحب نٮ۪مازو کھۄتہٕ۔ مُستحب نٮ۪مازو کھۄتہٕ چھِ جماعتٕے افضل۔ جماعت پٔرِن، پتہٕ پٔرِن یِم 20 رکٲژ، کانٛہہ مُشکِل چھُنہٕ۔ دۄیہِ رکٲژ چھےٚ سلام۔ نٮ۪مازِ صُبحٕکۍ پٲٹھۍ عٲش کٔرِتھ ہیٚکہِ یِم 20 رکٲژ نٮ۪ماز ادا کٔرِتھ۔ یِم چھِ واتان یِمن 20 دۄہن 400 رکٲژ نٮ۪ماز۔ تمہِ پتہٕ چھِ 21مہِ پٮ۪ٹھ تا 30مِس تام 30-30 رکٲژ۔ نٮ۪مازِ شام پتہٕ ٲٹھ رکٲژ، نٮ۪مازِ خۄفتن پتہٕ 22-22 رکٲژ۔ یِم چھِ واتان 300 رکٲژ۔ گٔے یِم 700۔ بیٚیہِ چھِ 300 رکٲژ کتھ منٛز؟ ترٛٮ۪ن شبن منٛز۔ 21مہِ 100 رکٲژ تہٕ 22مہِ 100 رکٲژ تہٕ 23مہِ 100۔ یِمے چھُ ووتمُت اہلِ بیت علیہ السلامو 1000 رکعت بیان فرماوان۔ یِم تہِ چھِ مُستحب روزدار سٕنٛدِ باپتھ، یِم 1000 رکعت گژھِ یتھ رٮ۪تس منٛز بجا انُن۔ بیٚیہِ چھِ الگ نٮ۪ماز، یِم زن الگ نٮ۪ماز چھِ، کمہِ دۄہ چھو ژور رکٲژ، کمہِ دۄہ چھِ زٕ رکٲژ، یِمو نٮ۪مازو بغٲر۔ تتھ چھُ گاہے 25 لٹہِ سورہ قل ہو اللہ احد، گاہے انا انزلنا، گاہے 50 لٹہِ۔ تتھ چھُ پنُن اجر الگ، تتھ چھُنہٕ خۄدا صٲب یتھ سۭتۍ مخلوٗط کران، تتھ چھُ الگ الگ۔ ہاں، یُتھ انسان موٚزوٗرۍ کرِ، تیُتھ چھُ انسانس خۄداوندِ کریٖم تہِ اجر عطا۔ مےٚ کوٚر وُنی تہِ عرض، یہِ چھُ امام حسن عسکری علیہ السلام، امام حسن مجتبیٰ ہن فرموو، یہِ چھُ مسابقُک رٮ۪تھ۔ یہِ چھُ، أسۍ وٕچھو کُس کھلٲڑۍ کتھ منٛز گژھِ پاس، کُس کتھ منٛز ہیٚکہِ پیش رفت۔ یِتھ پٲٹھۍ تُہۍ فُٹ بال چھِو گِنٛدان، والی بال چھِو گِنٛدان، کرکٹ چھِو گِنٛدان، مثلاً یِتھ پٲٹھۍ یَوٕ مقبوٗل صٲب حٲج صٲب اوس دِوان، ہاں، کرکٹ والٮ۪نٕے بیٚیہِ کس دی ہے؟ ظاہر اوس تِمنٕے سرٹِفکیٹ دِوان کِنہٕ خوٗن دِنہٕ والٮ۪ن اوس سرٹِفکیٹ دِوان؟ مُختٔلِف مُسابقہٕ چھِنہ آسان۔ یِتھ پٲٹھۍ تُہۍ ؤری کِس ؤرِیَس آسان کران، پتہٕ لگان اکھ دۄہ، دپان، "آز یتھ رٮ۪تس منٛز حظ چھُ وۄنۍ فلٲنۍ فلٲنۍ جایہِ مُقابلہٕ۔" یِتھے پٲٹھۍ چھُ خۄدایَن یہِ اکھ رٮ۪تھ تھوٚومُت مُسابقُک۔ دوٚپُن، یتھ منٛز کرو قرآن، وٕچھو قرآنس منٛز کُس انہِ فرسٹ پوزیشن، دعا پرنس منٛز کُس انہِ فرسٹ پوزیشن، مُستحب روزٕ اننس منٛز، فقیٖرن مدد کرنس منٛز کُس، یہِ ہسا یہِ زکوٰۃ دِنس منٛز کُس، یہِ ہسا یہِ دعا کرنس منٛز کُس، مستحب نماز کُس، الگ الگ انسانس افطار دِنس منٛز کُس، الگ الگ چھُ یتھ منٛز خداوندِ کریٖمن تھوٚومُت یہِ ہسا یہِ مسابقہٕ۔ وۄنۍ ننہِ کُس کُس کتھ منٛز روزِ عمل کران۔ انشاءاللہ تُہۍ چھِو سارنٕے منٛز کامیاب، خدا کٔرنو پرٛٮ۪تھ کُنہِ مرحلس منٛز کامیاب۔ حضرت زہرا روٗزنو رٲضی انشاءاللہ۔ بیٚیہِ چھُ مستحب سحر کھیوٚن۔ روزٕ دار سٕنٛدِ باپتھ چھُ مستحب یہِ سحر کھیوٚن، یہِ چھُنہٕ وٲجِب کھیوٚن کینٛہہ۔ اگر کانٛہہ روزٕ دار سحر روٚستُے گژھِ، سُہ ہیٚکہِ روزٕ دۄہ تھٲیِتھ۔ یہِ چھَنہٕ علامت نہ حض بہٕ ژھیٚٹراوٕ، نہ ژھیٚٹراونٕچ کتھ چھَنہٕ۔ اگر تٔمۍ ژھیٚٹروو، تٔمِس چھِ 60 دۄہ دِنۍ کفارٕ، بیٚیہِ چھُس اکھ دۄہ دیُن قضا۔ گوٚو 61 دۄہ چھِ تٔمِس پتہٕ أکِس دۄہس برٕنۍ۔ نہ، یہِ ہیٚکہِ دٔرِتھ۔ اگر وۄنۍ خدا نخواستہٕ ہیوٚکُن نہٕ دٔرِتھ، دۄہلہِ گوٚو تیُتھ حالت، یہِ ووت مرنس، یہِ ژھیٚٹرٲوِن، تیٚلہِ چھُس دۄہس اَکوے دۄہ۔ مگر اگر صُبحٲے دَپان، نہ حض، بہٕ نہ حض ہٮ۪کہٕ نہٕ دٔرِتھ، تیٚلہِ چھِس 61 دۄہ برابر دَرٕنۍ۔ کوٗشِش کٔرۍزیو، سحر کھیوٚن چھُ مستحباتن منٛز، سحر کھیوٚن چھُنہٕ وٲجِب۔ اگر کانٛہہ اِنسان سحر روٚستُے گژھِ، تٔمِس چھَنہٕ یہِ علت، سُہ ہیٚکہِ ژھیٚٹرٲوِتھ۔